مےٚ ووٚن تَمہِ ساتہٕ تہِ مےٚ ووٚن کہِ آز تہِ چھَکھ وَنان اَمیُک مطلب چھُ نہٕ کہِ بہٕ آز تہِ دۄن ؤرۍیَن یوٚتانۍ حُسین یہِ چھِ أسۍ یِمو توٚتانۍ أسۍ کیٛاہ وٕچھو چاہے تُہۍ ییٚتہِ کٔنۍ ترٛٲیِو کَنہِ ترٛٲیِو دَہَن ترٛٲیِو کۄلہِ ترٛٲیِو مگر اَسہِ یُن أسۍ پَرو ییٚتہِ مَسجِد بولو اور مےٚ چھُنہ یہِ گۄڈنِکٮ۪ن ہُنٛد چھُنہٕ مےٚ چِلَے یِم چھِ نہٕ مَرضی یِم پَران چھِ یِم چھِ نہٕ یِم مِرزا ابُل قٲسمہِ نہٕ مَرضی پَران چھِ یِمو کوٚر تٔمِس کیٚنٛہہ یہِ یِمو مُسلمان کورٮ۪ن کوٚرُکھ تِمن کوٚرُکھ کربلاہَس منٛز تِمو کوٚر حُسین اَتہِ قاسم دادا فرق چھَنہٕ یِمن کِہیٖنۍ بہٕ چھُس نہٕ گۄڈٕ کہِ بہٕ چھُس یَلانَن وَنان بہٕ چھُس نہٕ گۄڈٕ کہِ بہٕ کۄس کِنۍ کٕہٕنۍ فرق کَران نَمَتھ فیٖصدی گۄڈٕچ حلال بَنیمٕژ مٲلِس میٛانہِ سۭتۍ نِکاح پَرنہٕ سۭتۍ یِم سبزی وٲلۍ آسَن تِمَن آسَن نہٕ اَسہِ نِکاح پٔرمٕتۍ کیٚنٛہہ مگر یِم سبزی ؤری علاوٕ آسَن تِہنٛدٮ۪ن مالٮ۪ن ماجَن چھِ سارنٕے مٲلۍ میٛٲنۍ نِکاح پٔرمٕتۍ یِم مٲلۍ میٛٲنۍ یِم زمان چھِ یِمَن پٮ۪ٹھ حلال کَرِ یِم مٲلۍ میٛٲنۍ یِم مَرٕد یِمَن پٮ۪ٹھ حلال کَرِ یِمو پَکُن سُنٛد اِنڈیا مانان یِمو اِنڈیا بہٕ چھُس نہٕ بہٕ چھَس یِم شِیا مانان بہٕ چھُس آمُت مجلِس کَرنہِ کوپَس منٛز پوٗزِتھ بوزان حظ میٛانہِ خانٛدانَن دِژ تۄہہِ پَتہٕ پَروٲنی مےٚ گژھِ نہٕ یہِ داغ نہ مٔچھِتھ أنٛدرٕ کَنہِ پھُٹلال چھُ دَپان سید حٲدر صٲب اَڑجی چھِ اَتٮ۪ن اَمنہِ تۄہہِ اَڑجی چھِ ییٚتٮ۪ن ذٲکِر اوس ذٲکِر اوس اہم اوس یہِ کیٛاہ چھُ کوٚر یِمو ییٚمہِ ساتہٕ بہٕ تٲریٖخ پَران چھُس تۄہہِ چھُنہٕ واتان چھو نہٕ وۄنۍ گٔیو مَسلہٕ خطر یُس نہٕ یِمن مَسجِد دِمو کَرِ ترٛٲیِو کَرِ ترٛٲیِو کیٚنٛہہ اگر بہٕ اٮ۪سَمبلی منٛز چھُس اگر بہٕ اٮ۪سَمبلی منٛز چھُس مےٚ اگر اٮ۪سَمبلی منٛز لڑٲے گٔے مٔنۍ مےٚ کیٛاہ پوٚر اور اگر گوٚنٛڈ تٔمِس اَنَن ناو تَس یہِ میٛٲنِس مٲلِس بَدرَت ووت بہٕ کیٛاہ وَنہٕ تٔمِس گوٚنٛڈ کہِ ییٚمہِ سُے اوس دعوتَس اوٚن تہٕ کَٹہٕ ماز دیُت کیٛاہ مولوی جواد صٲبَس ووٚنُن کہِ رَٹہٕ بَتہٕ اوسَے ژےٚ تَوَے کَٹہٕ ماز دِوان کِلوٗ یہِ گٔے تِژھٕے ہِش کَتھ ییٚلہِ پیغمبرَن تۄہہِ اِسلام ہونو تٔمۍ سٕے پیغمبر سۭتۍ عام سۭتۍ کوٚروٕ یہِ فرق چھَنہٕ کیٚنٛہہ یِمو سَتو تہِ رۄپَے دین ہیٚچھنوہو تِمنٕے سَتَن تیٖرَن اولادَن کوٚرُو تۄہہِ تہِ یہِ تَنہٕ گۄڈٕنٮ۪تھ تۄہہِ آسہِ نہٕ گۄڈٕ کیٚنٛہہ ییٚتہِ پارَم پور کٮ۪ن ہَفتہٕ کٮ۪ن دٔچھِن مولوٗدَن پَتہ تۄہہِ آسہِ نہٕ یہِ پَتہ کہِ أسۍ تہِ چھِ ییٚتہِ روزان أسۍ تہِ چھِ اَتہِ وۄنۍ آمٕتۍ یور پَسنہِ ییٚمہِ موڈِ اَپور ڈٔلِو دٔچھِن کِنۍ دٔلِو لۄکٕٹ مَسجِد چھو یہِ چھا مَسجِد نیٚبرٕ کَنہِ ییٚمہِ موڈٕ ڈٔلِو یہِ سٲرٕے زٔمیٖن سون یہِ ٲس سٲنۍ پُرَن یہِ ٲس سٲنۍ گَنٛڈ أسۍ کیٛازِ چھِ ییٚتہِ درٛامٕتۍ خٲطرٕ تِمن سۭتۍ تِمو آسہِ اَسہِ یہِ کوٚرمُت یہِ مےٚ دوٚپُن تۄہہِ چھُو سۭتۍ کوٚرمُت مگر تَمہِ ساتہٕ یہِ چھَنہٕ مےٚ لَگان مگر حظ پرٛٮ۪تھ کانٛہہ گام آباد پرٛٮ۪تھ کُنہِ گامَس منٛز روٗنہٕ کِہیٖنۍ سِلایہِ گُنٛڈَس یہِ چھُ بَداوَت تِکیٛازِ تۄہہِ چھُو نہٕ اَمہِ کھۄتہٕ کھٔژوٕ تُہۍ خُمینی صٲبٕنۍ فوٹوٗ تہٕ اِسلٲمی فوٹوٗ تۄہہِ چھُو نہٕ اِمام رٲضی ٹھیٖک چھُو نہٕ رٲضی تۄہہِ تہٕ خُلفائے بنی عباسَن منٛز چھَنہٕ فرقٕے کانٛہہ بہٕ اوسُس راتَک واقعہ وٕچھان بہٕ اوسُس اَکھ واقعہ اَکھ وٕچھان یِمن اَتھ چھُ سوٗزِ خٲطرٕ یوٚت اَکھ ناصبی اَکھ یہِ اوس دُشمَنہِ اہلہِ بیت اَکھ یہِ اوس دُشمَنہِ اہلہِ بیت اَکھ یہِ اوس کربلا اَکھ نیٚبرٕ کَنہِ بیٚہان ؤنِو مےٚ أمِس اِمام سُنٛد بَچہٕ
یوس امامس سنن زائرن یوس امامس سنن زائرن مکتی پاس اجن اس کجل آیا اجن اس لیکن دار اجن دو اندر آلی بی امام سنن زائرن چی پیدا شد زفن کر بلا ساری اندر چیز جارا چارا چارا اور ہم نے زواری کا مگر اندر پی نندر پیر جیسے سکو لیتی آئی مگر ایک اور بشاری تھی خواب مجھتا خواب مجھتا خواب مجھتا نبر یو رہنی مارے چھتا کسی نے نہیں امام سن بجر کسی نے یہ مابی سن بجر کے یہ مابی سن مدنس پڑی موقع سب کسی رائز بنیو میں یہ شکریت بارا بکھین جائے بارا تب بچی یہ بچھار خوابس میں نبر جو رہا ہے جو گرگی رجیس جیو پکڑو پکڑو دبان کوت شریف کوت کے گئے رجیس کو بنا لیا رجیس کیا خدا کوت دبان اشد مدد سے کیا خدا کوت پار یہ وہ تاری جانب سیدر مجھے تبان اگنار تبان اگنار دبان جو انداز کو کیا کرم کو دت اور بیس نورنی شخصیت رہا تو بجائی دورانی شخصیتا قریب وقت یوں کا سلام این نورانی شخصیتا ہم جواب سلام اکسا جواب تو کیا چو کر تو از یعبا عبداللہ امام حسن تو از یعبا عبداللہ یہ حسن عزبی تو کیا چو ہے بسکار تو کیا چو کم خدا مجھے قریب سے نورانی شخصیتا ہم جواب نس خدایا جو یہ سنگ امام ذو اللہ جلے نس خدایا این بخش یہ ملک وطن زمان یا پرز یا ابن ابا عبداللہ یا ابا عبداللہ یہ کیا حضر زمان ہے بخش نس سجب پدا نس کیا ہے نس یہ شخص اس آمد کائنن زیرن کین بائی یہ میں زہرن کنی لائے ہوں آج دیزی میں ندر کمت امتاد زہر پکان ہے مینس روزس کن ہے پکان یاردس کن ہے پکان یہ من اس کھرو تالے گرد ہوتا ہے سو گرد ہوتا ہے انیس پیٹ گرد ہوتا ہے اور یہ میں شخصہ کھاکے کربالے یہ گرد کمت آئے سے جب اس وقت ناری جاکتا بھارا اللهم صل على محمد وآل محمد طيب ماري مات زائراني حسين طيب ماري مات زائراني حسين بسم الله الرحمن الرحيم الحمد لله رب العالمين بسم الله الرحمن الرحيم قل هو الله احد الله الصمد لم يلد ولم يولد قل له كفوا احد قل هو الله احد الله الصمد لم يلد ولم يولد ولم يكن له كفوا احد خبر وين يما ادان اشتي قولي سيكون زي تركو غنان امام الزمن رو بخشن طيب بخشوه تو بخشش کرو اس سے امام سے نوکر سن گئے سکتے غلامن در غلامن در غلامن سن غلام سن گئے میں تک نیج بھولے بخشی ہوں سو میں بھی جتو بھائی ایسے اگر نا اس بھائی بارن تک تو ہم تو اللہ ہم صبر کر رہا ہو یہ جی مانیو تو ہی اگر آکھ مکانے جی گونڈا سن سو دائی جا آکھ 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 سن دعوت کر رہا ہے یہ روج ایس پائی بارن دول ان ساتھ لک آئی من مائی مجھے سکھی مجھے مجھے یہ ساتھ شوید پیٹرول ہے دائی سو ایسی کامت نار دلتا ہے مگر دو نا تیچھن دائی تو شروع پانی خاشتے تیچھن بات دیوان ان امام بار بناوینی خمینی پھوٹو لاتون خمینی ست دادہ دار بنیو خمینی مکنیو اس موسم آئیو نبر بیٹھ خمینی سن کردار اپنا یو
انقلاب از حسینیه حسین آموختیو، تو حسینیه حسین بنایو، مشید کرن نکه مشید از کیا معنی شو او پس مردش مشید تکی وچوی از بر مشید چه جامعه دمشق بنید تم کن بر بنا کن جای مشید شامش مشید تم کن بر بنا دا مشید مگر نگتی محب اهل بیت، یمیس محب اهل بیت زنده دادی امشن محب اهل بیت تمسد خونن اون دنیا هست مدن خلاف